بوٗزِو، ییٚمہِ اُمتُک گۄڈٕنیُک امام، یُس اُمتن تسلیٖم چھُ کوٚرمُت، جناب حضرت امام ابو حنیفہ رحمۃ اللہ علیہ، یُس علمُک آفتاب اوس۔ أسۍ چھِنہٕ تعصب تھاوان کٲنٛسہِ۔ سُہ چھُ اُمتن تسلیٖم کوٚرمُت اور دُنیاہس منٛز چھِ تٔمۍ سٕنٛدۍ ساروی کھۄتہٕ زیادٕ فالوور۔ سُہ چھُ حضرت حسین سٕنٛدِس شہادتس سب سے قریب ترین امام۔ حضرت امام حسین سٕنٛدِ شہادت پتہٕ چھُ صرف 20 ؤری گٔژھِتھ زامُت حضرت امام ابو، صرف 20 ؤری گٔژھِتھ۔ سٲرسٕے عالمس اوس انتشار۔ أمۍ علمٕکۍ آفتابن ییٚلہِ فقہ دیُت تسلیٖم، تشکیل، تمام مسلن پٮ۪ٹھ کوٚرُن بحث۔ نماز، روزٕ، زکوٰۃ، حج، یُس تہِ انسانس ضرورت چھُ، تتھ مسلس پٮ۪ٹھ کوٚر ابو حنیفن سیر حاصل بحث۔ مگر کُنہِ جایہِ چھُنہٕ لبان تٔمۍ کیٛاہ گوٚنڈ کانٛہہ باب یتھ پٮ۪ٹھ امام حسین سٕنٛز شہادتٕچ ذکر آسہِ ہے۔ کُنہِ جایہِ چھُنہٕ لبان۔ کُنہِ جایہِ یُتھ امام ژھۄپہٕ کرُن۔ تمہِ وقتہٕ آسہِ ہے سیٖنہٕ دگان کانٛہہ۔ ابو حنیفہ کرِ ہے رحمۃ اللہ علیہ ضروٗر ذکر۔ مگر کھوٗلِو ابو حنیفہ سُنٛد تمام فقہٕچہِ کِتاب، کُنہِ جایہِ چھُنہٕ تذکرٕ شہادت حضرت حسین رضی اللہ تعالیٰ عنہ۔ یہِ اوس سارنٕے کھۄتہٕ قریب ترین امام۔ 60 ہجری منٛز گوٚو واقعہ حضرت امام حسین سٕنٛز شہادت، 60 ہجری منٛز زاو حضرت امام ابو حنیفہ۔ کُنہِ جایہِ۔ یِہوٚے چھُ قریب۔ یۄس زن احناف برادری چھےٚ، یِم امام ابو حنیفہ سٕنٛدِس مسلکس پٮ۪ٹھ چھِ، تِمن پزِ نہٕ چونٛٹھ تھاوُن ؤٹِتھ۔ ہیا، تُہُنٛد امامن نہ چھُنہٕ کانٛہہ تذکرٕ کوٚرمُت۔ تُہۍ کِتھ پٲٹھۍ چھِو ونان یہِ اوس حقس تہٕ بٲطلس جنگ؟ تُہنٛدِ امامن دِژ شہادت، یہِ چھُنہٕ کانٛہہ مسلے۔ یہِ گژھِ نہٕ کُنہِ جایہِ ڈسکسٕے گژھُن، یہِ کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ۔ یہِ چھُنہٕ دیٖنس منٛز کُنہِ جایہِ مُجرہسٕے۔ گژھِ آسٕنۍ۔ اور وجہ گژھِ یہِ کتھ چھے بوزٕنۍ۔ امام ابو حنیفہن کوٚرا یہِ تذکرٕ؟ امام شافعین کوٚرا یہِ تذکرٕ؟ امام احمد بن حنبلن کوٚرا یہِ تذکرٕ؟ امام مالک رضوان اللہ تعالیٰ علیہ اجمعین کوٚرا یہِ تذکرٕ؟ اور کمنٹن منٛز چھُس بہٕ پران، کینٛہہ لُکھ چھِ ونان، دپان، بشیر نیامی چھُ عٲلِم، ژٕ کرکھ تٔمِس سۭتۍ مقابلہٕ؟ بہٕ چھُس ونان، قسم بہ خدا، علمُک چھُس نہٕ ہوٕے لوٚگمُت۔ علمُک چھُس نہٕ ہوٕے لوٚگمُت۔ تیٚلہِ ونہِ ہا نہٕ سُہ یہِ کتھ کینٛہہ۔ ییٚلہِ عیاں چھُ، تاریخ چھُ گواہ۔ امام اعظم ابو حنیفہ علیہ رحمہ، تُہۍ چھِوا ونان تٔمۍ کوٚرا شہادت حسین سُنٛد تذکرٕ؟ کوٚر نا، بلکہِ تٔمۍ کوٚر انتقال تُہنٛدِس محبتس منٛز۔ سبحان اللہ۔ تٔمۍ کوٚر انتقال اہل بیتن ہٕنٛدِس محبتس منٛز۔ تٔمِس آو سزا دِنہٕ، تٔمۍ کوٚر اہل بیتن سۭتۍ ٹوٹھ سے ٹوٹھ کر محبت، اور تٔمِس آو سزا دِنہٕ۔ بنو عباسن دیُتُس یوٗتاہ سزا کہِ تٔتھۍ سزاہس منٛز کوٚرُن انتقال۔ کیٛاہ وجہ گوٚو؟ ییٚلہِ امام اعظم ابو حنیفہ، یہِ تھٲیزیو یہِ کتھ یاد، اے پننِس پانس عٲلِم ونن والہِ، پتہ چھے نہٕ وُنہِ کِہیٖنۍ، یہِ کتھ تھاو یاد، تاریخ پر، تاریخٕکۍ اوراق کھول۔ امام اعظم ابو حنیفہ چھُ وٲحد سُہ امام، ییٚمۍ نَوَن اہل بیتن ہٕنٛدٮ۪ن امامن سۭتۍ ملاقات کوٚر۔ سبحان اللہ۔ نَوَن اہل بیتن ہٕنٛدٮ۪ن امامن سۭتۍ ملاقات کوٚر۔ اور أمۍ یہِ کینٛژھا علم کوٚر حٲصِل، تہِ کوٚرُن تِمن اہل بیتن ہٕنٛدٮ۪ن امامن نِش حٲصِل۔ تَمہِ ساتہٕ ٲسۍ بنو امیہ سٕنٛدۍ تہِ لُکھ، تِم تہِ ٲسۍ پننِس پانس عٲلِم سمجھان۔ بنو عباسٕکۍ تہِ ٲسۍ کینٛہہ حُکمران، تِم ٲسۍ پننِس پانس عٲلِم سمجھان۔ مگر تاریخ چھِ گواہ، امام اعظم ابو حنیفہن کوٚر صرف علم حٲصِل تِمن نِش، یِم اہل بیت ٲسۍ۔ باقین نِش کوٚر نہٕ علم حٲصِل، أمۍ کوٚر صرف اہلِ بیتن نِش علم حٲصِل۔ تَلہٕ حظ میانہِ عزیٖزِ، مےٚ وَن، مےٚ دِ سوالس جواب۔ وٕنکٮ۪ن کرٕ پکہٕ، بہٕ بناوَن سُے اُستاد ییٚمِس سۭتۍ بہٕ محبت آسہٕ کران۔ تی حظ صحیح چھا؟ یا ییٚمِس سۭتۍ مےٚ دیٖنی عداوت آسہِ، اعتقادٕچ عداوت آسہِ، بہٕ بناونا سُہ اُستاد؟ بناونا سُہ اُستاد؟ بہٕ بناوَن سُے اُستاد ییٚمِس سۭتۍ بہٕ محبت آسہٕ، ییٚمہِ سُنٛد عقیٖدٕ مےٚ پسنٛد آسہِ، یُس رۄب سُنٛد محبت تھاوَن وول آسہِ، تہٕ نبی صٲبُن محبت تھاوَن وول آسہِ، بہٕ بناوَن سُے پنُن اُستاد۔ امام اعظم صٲبن ییٚلہِ نو اہلِ بیتن ہٕنٛدۍ امام بنٲے اُستاد، امیُک معنی گوٚو، یہِ چھُ کران کمن سۭتۍ محبت؟ اہلِ بیت رسولن سۭتۍ محبت۔ یِتھے پٲٹھۍ ییٚلہِ أتھۍ اثناہس منٛز مدینہ نیوٗن تشریف، تتہِ چھُ امام محمد الباقر علیہ رحمہ، أمِس سۭتۍ کوٚرُن ملاقات اور سۭتی ووٚننس اکھ تاریخی جملہ اکھ، یُس تاریخس منٛز آز تہِ چھُ درج، شاید ژےٚ پوٚرمُت چھُ یا نہ چھُ یا پوٚرمُت، مگر پَر بوز۔ أمۍ ووٚن تاریخی جملہ اکھ امام محمد الباقرس برونٛہہ کنہِ، دوٚپنس، اے امام محمد الباقر علیہ رحمہ، چون تعظیم چھُ مےٚ برونٛہہ کنہِ تِتھے پٲٹھۍ معظم، یعنی تِژھے حیثیت تھاوان، مےٚ ژےٚ سۭتۍ محبت کرُن چھُ یِہوٚے حیثیت تھاوان، یۄس حیثیت صحابن برونٛہہ کنہِ اوس نبی صٲبُن محبت حیثیت تھاوان۔ چون تعظیم چھُ مےٚ برونٛہہ کنہِ تیُتھُے، یُتھ صحابن اوس نبی صٲبُن تعظیم۔ اور تاریخ چھِ گواہ۔ ییٚمہِ ساتہٕ ٲس بنو عباسٕچ حکوٗمت چلان، بنو امیہ، بنو عباسٕچ حکوٗمت ٲس اَمہِ ساتہٕ چلان۔ اور یِمو تہِ اہلِ بیتو خروج کوٚر بنو عباس چہِ حکوٗمت نِش، تِکیٛازِ بنو عباس تِم ٲسۍ حضرت عباس رضی اللہ تعالیٰ سٕنٛدیو اولادو منٛز۔ تِمو ٲسۍ وۄنۍ حکوٗمت قٲیِم کٔرمٕژ، نام نہاد حکوٗمت اکھ اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ۔ اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ ٲسٕکھ حکوٗمت کٔرمٕژ قٲیِم، مگر اہلِ بیتن ٲسۍ سزا دِوان، تہٕ یِم اہلِ بیتن سۭتۍ محبت ٲسۍ کران، تِمن ٲسۍ سزا دِوان۔ اور یُس تہِ اہلِ بیتن ہُنٛد محب تہٕ اہلِ بیتن ہُنٛد امام، یِمو خروج کوٚر یِمو حکوٗمتو نِش ژٔلۍ، ایٚکسیپٹ کٔرٕکھ نہٕ یہِ حکوٗمت کینٛہہ۔ اَمہِ پتہٕ اوس امام اعظم ابو حنیفہ پننہِ دولت منٛز، پننہِ دولت منٛز 12,000 درہم تِمن سوزان بطور ہدیہ۔ تحفہٕ اوسُکھ سوزان پننہِ ملکیت منٛز۔ ییٚلہِ تِم خروج ٲسۍ کران۔ اور اتھ محبتس منٛز روٗد زندٕ امام اعظم ابو حنیفہ علیہ رحمہ۔ اور یُتُے یوت نہٕ کینٛہہ، أمِس آو أتھۍ محبتس منٛز سزا تہِ دِنہٕ۔ یُہُنٛدُے محبت تھووُن، سزا آس دِنہٕ۔ أمِس آو وننہٕ، ژٕ بن چیف جسٹس۔ کیٛاہ آس وننہٕ؟ شاید چھے نہٕ ژےٚ تاریخ پٔرمٕژٕے۔ بنو عباسن، یِمو ووٚن أمِس، دوٚپُس، ژٕ بن سون چیف جسٹس بن، ژٕ کھس چیف جسٹس کُرسی پٮ۪ٹھ کھس۔ اور یہِ چھُ واضح یہِ کتھ، ییٚلہِ چیف جسٹسُک عہدٕ سنبھالہِ ہا، أمِس اوس تیٚلہِ اہلِ بیتن سۭتۍ عداوت کرُن۔ أمِس اوس اہلِ بیتن سزا تیٚلہِ دیُن۔ دَپُن، بہٕ کرٕ نہٕ، مےٚ چھَنہٕ یہِ حکوٗمت ضروٗرت، مےٚ چھُنہٕ سُہ عہدٕ ضروٗرت، یَتھ عہدس پٮ۪ٹھ کھٔتِس مےٚ اہلِ بیتن ہٕنٛز مخالفت کرٕنۍ چھےٚ، تِمن سۭتۍ عداوت تھاوُن چھُ، مےٚ چھُنہٕ یہِ عہدٕ ضروٗرت۔ أمِس آو سزا دِنہٕ، یہِ آو قٲدس منٛز تھاونہٕ اور تا دمِ وصال روٗد یہِ قٲدس منٛز، حتیٰ کہِ اُہُنٛد جنازٕ تہِ درٛاو جیل خانہٕ منٛز۔ صرف اکُے الزام، اکُے خطا اوسُس، أمۍ کوٚر اہلِ بیتن سۭتۍ محبت۔ أمۍ اوٚن نہٕ یزیدیتس ایمان، أمۍ مٲنۍ نہٕ یزیدیت برحق، أمۍ مٲنۍ نہٕ بنو عباس برحق، أمۍ مٲنۍ نہٕ نام نہاد تِم، نام نہاد حکمران برحق۔ دپان اگر حق چھُ، حق چھُ اہلِ بیت، حق چھُ امام حسین رضی اللہ تعالیٰ۔ تۄہہِ آسیو بوٗزمُت، یُس ییٚمہِ برونٛٹھ جمعہ پریو اَسہِ گُذشتہٕ ییٚمہِ جمعہ برونٛٹھ، تَمہِ ساتَن یہِ بیان آو کرنہٕ، تَتھ ٲسۍ کینٛہہ الفاظ تیز، تَتھ ٲسۍ کینٛہہ الفاظ۔ مےٚ وُچھ تہِ چھُ پتہٕ، مگر عرض کرٕ بہٕ، میٲنِس دِلس منٛز ٲس نہٕ یہِ نیت۔ بہٕ کیٛاہ کرٕ کٲنٛسہِ ہٕنٛدۍ جذبات مجروح؟ حاشا کلا۔ مےٚ گوٚو تیزر تتھ منٛز، مگر بہٕ چھُس انسان تۄہی۔ جزاک اللہ۔ مےٚ ہیٚکہِ گٔژھِتھ الفاظن اورٕ یورٕ، مگر نیت ٲسٕم، رۄبا، اُمت مسلمس دِ اتفاق۔ یِم کرو کُنی۔ مےٚ ٲس نہٕ دِلس منٛز نیت کٲنٛسہِ ہٕنٛدۍ جذبات کرٕنۍ مجروح۔ یہِ تہِ ٲسٕم نہٕ دِلس منٛز نیت اُمت مسلمس منٛز تفرق کرُن۔ جزاک اللہ، حیاکم اللہ۔ مگر الفاظ گٔے تیز، بہٕ چھُس تمہِ خٲطرٕ معذرت منٛگان تۄہہِ۔ حیاک اللہ، حیاک اللہ۔ الفاظ گٔے تیز۔